ناظرین، السلام علیکم۔ بہٕ تُہُنٛد میزبان تنویر مقبول تہٕ فاروق پرنگی چھِ زان پروگرام ہٮ۪تھ حٲضِر۔ دٔدمٕتۍ دِل شہلاوِ نبی، نوٗرُک پرتو تراوِ نبی۔ انشاء اللہ دی دیدار، انشاء اللہ دی دیدار، نظرن تل اسہِ تھاوِ نبی صلی اللہ علیہ وسلم۔ ناظرین، زان پروگرامس منٛز چھِ أسۍ کٲنٛسہِ گُمنام شٲعرس سۭتۍ مُلاقات کران تہٕ تٔمۍ سٕنٛز شٲعری تہٕ زندگی مُتعلق دوٗر دراز علاقن تامتھ زان واتناوان۔ مگر کُنہِ کُنہِ چھِ أسۍ کٲنٛسہِ مشہوٗر شٲعرس سۭتۍ تہِ مُلاقات کران۔ تہٕ أزیُک سون مہمان چھُ محترم محمد صادق پرے، یِم چھِ بونہِ کھن حٲجنٕکۍ روزن وٲلۍ تہٕ یِمن چھُ قلمی ناو صادق لالہٕ۔ تہٕ یِم کمہِ قٕسمٕکۍ شٲعر چھِ، تہِ ننہِ یِمن سۭتۍ کتھ کرنہٕ پتے۔ تہٕ امہِ باپتھ کرٕ بہٕ پننِس ساتھی فاروق پرنگی صٲبس استدعا زِ یِم کرن صادق صٲبس سۭتۍ پننہِ آیہِ کتھ باتھ تہٕ بہٕ تہِ کرکھ منٛز منٛز مدد۔ فاروق صٲب، کٔرِو تُہۍ شروٗع۔ ییٚتہِ ہبا چھی یُن تہٕ گژھنُے بیٚیہِ نہٕ کینٛہہ۔ 100 ؤری کٔڑتھٕے تہٕ مرُنُے بیٚیہِ نہٕ کینٛہہ۔ آسمانس پٮ۪ٹھ کھٔسِتھ وَنہٕ کیٛاہ کرکھ، یتھ زٔمیٖنس تل چھُ وسنُے بیٚیہِ نہٕ کینٛہہ۔ صادق لال صٲب، تُہُنٛد چھُ زان پروگرامس منٛز أسۍ خٲر مقدم کران تہٕ أسۍ چھِ تۄہہِ وَژھِ وٲنٛجہِ تہٕ دِلہٕ سان خۄش آوے کران تہٕ کرنٲیتوکھ ناظریٖن پنُن تعارُف۔ ناظریٖن، السلام علیکم۔ مےٚ حظ چھُ ناو محمد صادق پرے، یہِ قلمی ناو چھُم لالہٕ صادق۔ زامُت چھُس حٲجِن کنہٕ محل۔ زامُت چھُس حٲجِن کنہٕ محلس منٛز۔ مٲلِس اوسُم ناو عبدالاحد پرے، ماجہِ اوسُم ناو سروا۔ اہن حظ۔ تہٕ آز کتھ محلس منٛز چھِو تُہۍ بسان؟ آز حظ چھِ أسۍ بسان بونہِ کھن۔ یہِ چھِ حٲجنس سۭتۍ؟ یہِ چھِ حٲجنس سۭتۍ، حٲجِن بونہِ کھن۔ اہن حظ۔ پتہٕ حظ گٔے امہِ پتہٕ کٲم، سکوٗل وکوٗل چھُس نہٕ بہٕ گوٚمُت کِہیٖنۍ، نہ، ٹوٹلی۔ نہ، ٹوٹل نہٕ کِہیٖنۍ۔ تہٕ امہِ پتہٕ حظ اوسُس بہٕ کران قٲلیٖن کٲم۔ اہن حظ۔ واریاہس کالس کٔر مےٚ قٲلیٖن کٲم۔ صحیح۔ قٲلیٖن کامہِ پتہٕ حظ کٔر کٲم، گٔے، یُس مےٚ بٔڑ ہِش بٔچی ٲس، سۄ ٲس تَمہِ دۄہ تقریٖباً 14-15 ؤرِش۔ اہن حظ۔ 14 ؤرِش ٲس تقریٖباً۔ سۄ حظ گٔے بٮ۪مار۔ اہن حظ۔ پَتہٕ حظ تُج مےٚ سُہ، نِیَم ہٮ۪ڈوُن، مےٚ دوٚپ، یہِ چھِ اَصٕل بٔڑ کوٗر۔ اہن حظ۔ ییٚلہِ مےٚ یہِ ہٮ۪ڈوُن واتنٲو، اَتہِ حظ کوٚرہَس بہٕ ریفر بَچہِ ہسپتال۔ اچھا۔ اہن حظ۔ بَچہِ ہسپتال چھِ أسۍ تہٕ اَتہِ وٕچھ، اَتہِ یہِ کٔرٕکھ ایڈمِٹ۔ اہن حظ۔ اہن حظ، بٔچی کٔرٕکھ ایڈمِٹ۔ ییٚلہِ یہِ ایڈمِٹ کٔرٕکھ، بہٕ درٛاس ژیٖرۍ نٮ۪بر۔ اَتہِ حظ سَمکھیٛاو مےٚ لولابُک پیٖر غلام محمد ٲسۍ تٔمِس وَنان۔ پیٖر غلام محمد؟ پیٖر غلام محمد، آ۔ ہسپتال منٛزٕے۔ ہسپتال منٛزٕے، آ۔ گٔے أمِس سۭتۍ، یہِ ووٚن مےٚ، دوٚپُن، "ژٕ کَتہِ روزان؟" مےٚ دوٚپُس، "بہٕ چھُس روزان حٲجِن۔" اچھا۔ مگر أمۍ کٔر مےٚ نظرا، کٔر مےٚ أمۍ بھرپوٗر یِتھ پٲٹھۍ نظر ہیٚرِ بۄن۔ دوٚپُن، "ہے، مےٚ ٲس ژےٚ سۭتۍ کَتھ کَرٕنۍ۔" اچھا، اورَے ووٚنُن۔ اورَے ووٚنُن۔ مےٚ دوٚپ، "ژےٚ کۄس کَتھ چھے مےٚ سۭتۍ کَرٕنۍ؟" دوٚپُن، "ہے، مےٚ تہِ چھُ بَچہٕ بٮ۪مار تہٕ ژٕ تہِ توٚت تام۔" اچھا۔ یِمَن اوس لۄکُٹ، مطلب، سُہ اوس واریاہ معصوٗم بَچہٕ۔ اچھا۔ گوس بہٕ تور، تہٕ چاے پیٖتھ، پَتہٕ ووٚن أمۍ، "ژےٚ دِمو، چَمو چاے۔" اچھا۔ کوٚڑنَس مےٚ پونٛسہٕ دِتۍ أمی، مےٚ وَنے أمِس، "نہ، بہٕ دِمہٕ۔" اچھا۔ أمۍ مون نہٕ تہِ کینٛہہ۔ پَتہٕ ووٚن مےٚ أمۍ تَتہِ اَکھ کَتھ، دوٚپُن، ووٚن أمۍ کانٛہہ کَتھا؟ اچھا۔ پَتہٕ ووٚن، دوٚپُن، "ژٕ کَتہِ روزان؟" مےٚ دوٚپُس، "بہٕ چھُس روزان حٲجِن۔" اچھا۔ منٛزٕ گٔے کینٛہہ ٹایم، ووت مےٚ یوٗرۍ۔ اچھا۔ ییٚتہِ ووٚن مےٚ أمۍ کَتھ۔ اچھا۔ کَتھ اَکھ ؤنۍ مےٚ أمۍ، دوٚپُن، "یِتھ پٲٹھۍ چھُے ژےٚ کَرُن۔" بہٕ اوسُس أمِس، "بہٕ اَنہٕ نہٕ بار اَتھ کِہیٖنۍ۔" دوٚپُن، "نہ، ژےٚ چھُے ضروٗری یہِ کَرُن۔" اہن حظ۔ پَتہٕ اوسُس بہٕ تٔتھۍ سۭتۍ کَران اورٕ یورٕ، سُہ اوس یور یِوان۔ یِوان۔ پیٖر غلام محمد ٲسۍ تٔمِس وَنان۔ بٔچی گٔیو تۄہہِ ٹھیٖک؟ بٔچی حظ گٔے ٹھیٖک۔ اچھا، اچھا۔ گوٚو، اَتہِ چھِو تُہۍ خۄش قٕسمت حظ۔ اَسہِ چھُ پٮ۪وان، مطلب، یورَے پیٖر ژھانٛڈنہِ گژھُن، تۄہہِ اورَے۔ یا اورَے، اورَے آیہِ۔ تہٕ اَمہِ برونٛٹھ اوسوا تۄہہِ پنٛنِس، مطلب، ذہنَس منٛز یہِ کہِ بہٕ کَرٕ ہا پیٖر؟ نہ، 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 نہ۔ اچھا۔ تہٕ پَتہٕ کِتھ پٲٹھۍ گَنیو تۄہہِ شوق حظ یَتھ شٲعری کُن؟ ییٚلہِ أمۍ یہِ کَتھ مےٚ ؤنۍ نہٕ حظ، پَتہٕ ییٚلہِ بہٕ وارٕ وارٕ آسان، اَکھ دۄہ بَنیو، اہن حظ۔ تہٕ بہٕ چھُس وٕچھان خواب۔ اچھا۔ خوابہِ منٛز آو مےٚ بُزرگا اَکھ، أمۍ نیوٗنَس بہٕ، مان حظ، یِمو جنٛگلو مٔنٛزۍ۔ اہن حظ۔ بٕتھِ آو أکِس جایہِ باغ اَکھ۔ اہن حظ۔ اَتھ باغَس منٛز وٕچھ مےٚ ہر کانٛہہ پوش۔ اہن حظ۔ ارے، بہٕ چھُس دَپان، بہٕ کیٛاہ اوسُس وٕچھان؟ اَتی چھُس بہٕ ہٮ۪وان پَتہٕ شٲعری کَرٕنۍ، وَنان چھُس بہٕ سُہ، بہٕ ترٛوونَس بالہٕ یارَن کَتھ تام شہرَس۔ یہِ چھُ گۄڈٕنیُک کلام، آ۔ یہِ وَن ژٕ یہِ سورُے۔ مےٚ چھُ ووٚنمُت تَتہِ، بہٕ ترٛوونَس بالہٕ یارَن کَتھ تام شہرَس۔ مےٚ وٕچھ تَتہِ پوش پھٔلمٕتۍ نوبہارَس۔ تہٕ یہِ وٕچھتھٕے دِل ما مےٚ روٗد قرارَس۔ مےٚ وٕچھ تَتہِ مےٚ وٕچھ تَتہِ پوش پھٔلمٕتۍ نوبہارَس۔ یہِ چھُ گۄڈٕنیُک کلام۔ بٔنِتھ کوستوٗر سٲلہ کوٚر مےٚ بھرپوٗر۔ اہن حظ۔ وٕچھُم تابان ژۄپٲرۍ تٔمۍ سُنٛدُے، وٕچھُم تابان ژۄپٲرۍ تٔمۍ سُنٛدُے نوٗر۔ بہٕ وَندٕ ہا سر پَنُن تَس بالہٕ یارَس۔ مےٚ وٕچھ تَتہِ پوش پھٔلمٕتۍ نوبہارَس۔ پرٛزل وُن چھُکھ ژٕ سِتارٕ آسمانَس، چھما سٲنی ژےٚ ہیوٗ کانٛہہ منٛز جہانَس۔ دٔزِتھ پیوٚو سوٗر سپدُم، چھُس بہٕ روٗزِتھ اِنتظارَس۔ مےٚ وٕچھ تَتہِ پوش پھٔلمٕتۍ نوبہارَس۔ مےٚ یوٚدوَے دِکھ ژٕ دیٖدار، کیٛاہ چھُم سُہ کٲفی؟ کَرَکھ نا مے شفاعت، چھُکھ ژٕ شٲفی۔ بہٕ وَندٕ ہا رَتھ پَنُن تَس بالہٕ یارَس۔ مےٚ وٕچھ تَتہِ پوش پھٔلمٕتۍ نوبہارَس۔ وٕچھُم کینٛہہ درٛاے تِم زال ہٮ۪تھ مَکرُک۔ چھما اَکھ زَر تِمَن نِش بویہِ فخرُک۔ وَنو کیٛاہ تِہِنٛدسٕے اَتھ کارٕبارَس۔ مےٚ وٕچھ تَتہِ پوش پھٔلمٕتۍ نوبہارَس۔ گٔیَم کَل یارٕ سٕنٛزٕے چھُم سُہ شہباز۔ گوٚمُت دیوانہٕ چھُس بہٕ، وَن کِتھ بہٕ یِمہٕ باز۔ چھِ صادق لالہٕ وَنان تَس دِلہٕ قرارَس۔ مےٚ وٕچھ تَتہِ پوش پھٔلمٕتۍ نوبہارَس۔ سٮ۪ٹھاہ اَصٕل رُت کلام۔ اچھا صادق صٲب، تُہۍ ؤنۍتو مےٚ، تۄہہِ وٕچھِو یہِ خواب، خواب پَتہٕ لٔگِو تُہۍ شٲعری کَرنہِ۔ اَوا، اَوا۔ تہٕ مگر ہُپٲرۍ ووٚنوُ تۄہہِ بہٕ چھُس نہٕ پوٚرمُت لیوٚکھمُت۔ نہ حظ، پوٚرمُت نہٕ کینٛہہ۔ ژےٚ کِتھ کٔنٮ۪تھ لیکھنووُتھ پَتہٕ یہِ کلام؟ مےٚ حظ اوس موبایل، مےٚ کٔر رِکاڈِنٛگ۔ اچھا۔ رِکاڈِنٛگ کٔرِتھ حظ اوس یہِ فیاض صٲب، پَتہٕ ہوو مےٚ أمۍ سٕے، یِم، آ، پَتہٕ حظ ہوو مےٚ أمۍ سٕے فیاض صٲبَس، أمۍ حظ لیوٚکھ یہِ۔ اہن حظ۔ اچھا، گۄڈٕنیُک شٲعر، ییٚمہِ ساتہٕ کٔر ژےٚ رِکاڈِنٛگ۔ اَوا، اَوا۔ پَتہٕ حظ منٛز چھُ تۄہہِ لیوٚکھمُت مکرُک اکھ لفظ، فخرُک۔ فخرُک۔ یہِ چھِ حظ فیاض صٲب؟ آ، بِلکُل۔ تہٕ یہِ کیٛاہ مطلب، اَمیُک مطلب کیٛاہ چھُ؟ اَمیُک معنی کیٛاہ چھُ؟ وٕچھ حظ، بہٕ حظ، مطلب، وٕنکیٚنَس تہِ وٕچھ حظ ژٕ، وٕنکیٚنَس تہِ چھِ مَکھٕر چھِ وٕنکیٚنَس تہِ، مطلب، تِم چھِ نیران بازرٕ منٛز حظ سودا، تِم چھِ اَتھ وَٹان کینٛہہ مَکھٕر۔ بِلکُل۔ مَکھٕر حظ چھِ وۄنۍ ییٚمِس فخر آسہِ، اچھا۔ تَس نہ چھُنہٕ یہِ ٹٮ۪نشَن آسان کِہیٖنۍ۔ کِہیٖنۍ۔ بِلکُل حظ۔ مَکھٕر اَپُز جعل سٲزی۔ مَکھٕر چھِ جعل سٲزی، اَپُز۔ اَپُز۔ بیٚیہِ چھِ کُنہِ ساتہٕ پھٕٹان تہِ، سُہ چھُ ؤسِتھ پٮ۪وان مَکھٕر۔ چوٗنٛکہِ تۄہہِ ووٚنوُ أمِس یہِ ہا یہِ رہبر صٲبُن ناو غلام محمد۔ اہن حظ، پیٖر غلام محمد۔ غلام محمد۔ تہٕ تُہۍ گوٚوا زانٛہہ تور پیٖر صٲبَس نِش پَتہٕ بیٚیہِ زانٛہہ؟ اہن حظ، مےٚ چھُ اکھ چکر کوٚرمُت تور، زیادٕ نہٕ کینٛہہ، البتہ سُہ اوس مےٚ نِش یِوان۔ اچھا، تِمے ٲسۍ۔ تِم ٲسۍ مےٚ نِش یِوان پَتہٕ، آ۔ سُہ اوس 105 اوس سُہ وٲنٛسہِ، مگر تَمہِ ساتہٕ تہِ اوس سُہ پَکان، آس اوس نہٕ تَتھ، سُہ اوس زَن جوان، ہٹا کٹا اوس سُہ پَکان۔ تِم ٲسۍ حظ پانہٕ شٲعری کران؟ نہ، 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 تِمو کٔر نہٕ پانہٕ شٲعری کینٛہہ۔ نہ، نہ۔ تہٕ تٔمۍ سُنٛد کینٛہہ کمالا، کانٛہہ واقعہ؟ وٕچھ حظ، مطلب، مےٚ ووٚنمے ژےٚ اوٚتام، مطلب، مےٚ گوٚو یِتھ پٲٹھۍ۔ بہانہٕ اوس تٔمۍ سُنٛدُے۔ یوٚتام نہٕ تٔمۍ سُنٛد کمال اوس، تہٕ بہٕ کَتہِ واتہٕ ہا اور؟ آ، بِلکُل۔ صحیح کَتھ۔ تیٚلہِ بہٕ نہ حظ ہٮ۪کہٕ ہا تیٚلہِ اور وٲتِتھ، یا بہٕ نہ حظ وٕچھِ ہا یہِ جاے تیٚلہِ۔ مگر یہِ اوس تِہُنٛدُے کمال، تِہِنٛدِ کمال سۭتۍ وٕچھ مےٚ یہِ۔ نَتہٕ کَتہِ واتہٕ ہا بہٕ اور؟ یُس یہِ شٲعری چھِنہٕ حظ تُہُنٛد گۄڈٕنیُک کلام، اَتھ کیٛاہ وقت اوس، کَمہِ ساتہٕ لیوٚکھوُ تۄہہِ یہِ حظ؟ یہِ حظ اوس اَمہِ ساتہٕ تقریٖباً رٲژ ہٕنٛز یِمَے 3 ہِش آسان۔ اچھا، ییٚمہِ ساتہٕ پَتہٕ کوٚروٕ تۄہہِ اَمی ساتہٕ رِکاڈ؟ اَمی ساتہٕ کٔر مےٚ یہِ رِکاڈِنٛگ پَتہٕ، آ، مےٚ اوس موبایل اَتہِ، مےٚ تھوٚو پَتہٕ موبایلَس منٛز۔ تہٕ پَتہٕ لیکھنووُ؟ پَتہٕ لیکھنوو مےٚ یہِ فیاض صٲبَس۔ وۄنۍ گوٚو، مےٚ ووٚن فیاض صٲبَس تَمہِ ساتہٕ، مےٚ دوٚپ، ژٕ وٕچھ گۄڈٕ، یہِ چھا کینٛہہ کِنہٕ مےٚ ما چھِ کران تِلہٕ زال یہِ ہیوٚ۔ وۄنۍ أنٛدرٕے یوت ما چھُس کران۔ أمۍ ووٚن پَتہٕ، دوٚپُن، نہ، یہِ چھِ اَصٕل۔ اچھا، باقٕے کلام، یہِ چھا أتھۍ؟ یہِ تہِ حظ یِوان یِتھَے پٲٹھۍ رٲژ مٔنٛزۍ۔ چوٗنٛکہِ گۄڈٕنِکِس کلامَس منٛز اوسوٕ تۄہہِ خواب وٕچھمُت تَمہِ آیہِ، پَتہٕ چھُو تۄہہِ تٔتھۍ پٮ۪ٹھ۔ تشریح کٔرمٕژ۔ تہٕ اَمہِ علاوٕ چھُ مےٚ پَتہٕ نعت تہِ کینٛہہ لیکھمٕتۍ۔ مےٚ گوٚو نظرِ أمۍ سٕنٛزِ اَتھ کِتابہِ منٛز، یُس وُنہِ چھِ قلمی نُسخے أمِس موٗجوٗد، اَتھ منٛز وٕچھ مےٚ نعت تہِ کینٛہہ أمۍ لیکھمٕتۍ۔ تہٕ نعت شریٖفن کُن یہِ کِتھ پٲٹھۍ گوٚو؟ یہِ تہِ حظ گوٚو، ییٚلہِ ہُتھ سۭتۍ کوٚر نہٕ حظ، اَتھ سۭتۍ حظ گوٚو پَتہٕ پانَے یہِ، اوکُن تہِ گوٚو پَتہٕ۔ یہِ حظ چھُ پَتہٕ اِنسانَس گژھان، مان حظ ژٕ، پَتہٕ چھُ پَکان اِنسان قدم قدم برٛونٛہہ کُن، برٛونٛہہ کُن، دَپان نہ۔ صادق لال صٲب، اگر تُہۍ اِجازت دِیِو، أسۍ وَنہٕ ہاو ییٚمِس یہِ ہا یہِ فیاض صٲبسٕے۔ تِم پَرہن تُہُنٛد سُہ نعتِ شریٖف۔ آ، یہِ تہِ حظ گژھِ اَصٕل، آ، یہِ تہِ اگر پَرِ تہٕ گۄناہ چھُنہٕ کینٛہہ۔ کانٛہہ کلام حظ۔ یہِ تہِ حظ ہیٚکہِ پٔرِتھ، کیٛازِ ہیٚکہِ نہٕ پٔرِتھ؟ نعت شریٖف چھُ کینٛہہ، یہِ پٲرۍ پٲرۍ لَگہَس تَتھ نوٗرانَس۔ ناظریٖن، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پٲرۍ پٲرۍ لگہٕ ہا تتھ نوٗرانس، نبی جانانس ونہٕ ہا زار۔ کُس ہیٚکہِ وٲتِتھ تِہنٛدِس شانس، نبی جانانس ونہٕ ہا زار۔ پرکل ٲسٕم واتہٕ کر مدیٖنس، یٔژ کول دود بلہِ ہٮ۪م سیٖنس۔ کرِ ہے نظرا لولہٕ بیمارس، نبی جانانس ونہٕ ہا زار۔ معشوق میون چھُے سُے ٹوٹھ یار، چھم اُمید دی سُے ناوِ میانہِ تار۔ مٲلِک یُس چھُم دانس دانس، نبی جانانس ونہٕ ہا زار۔ پرژھیُن گوٚمُت چھُس لاچار، پیومُت چھُس نا سرِ بازار۔ تھوٚد وُنہِ تُلہِ نا مے بے سہارس، نبی جان نوٗرانس ونہٕ ہا زار۔ غموٕے وولمُت چھُم مےٚ نال، کس ون پننی یِم اوحال۔ کرِ نا نظرا مے ناتوانس، نبی جانانس ونہٕ ہا زار۔ کر کیٛاہ کوٗتاہ آم بٔنِتھ، کس ہٮ۪کہٕ وۄنۍ حالہِ دِل ؤنِتھ۔ بار چھُم للوُن معصوٗم پانس، نبی جانانس ونہٕ ہا زار۔ صادق لالس دِتوٕنۍ تار، پاسہِ خۄدا رچھتن از نار۔ اتھٕ روٚٹ کٔرۍزٮ۪س ٲخری آنس، نبی جانانس ونہٕ ہا زار۔ یا یہِ حظ چھُ بیٛاکھ کلام یِہُنٛد۔ اہن حظ۔ وَژُن حظ۔ وَژُن حظ چھُ یہِ۔ یاران کٔرۍ کٔرۍ لٲجنس بہٕ داوس، ناوس وندس زُو تہٕ جان۔ أمہِ لٲنۍ ژوٗرن لٲجنس عذابس، ناوس وندس زُو تہٕ جان۔ کوٗتاہ ویترُن پیوم یتھ پانس، آزار دیُتنم کوٗت، یی نا بہٕ سٲری چھۄکھ از ہاوس، ناوس وندس زُو تہٕ جان۔ آبہٕ منٛز کھٲجنس تہٕ جام لاگنٲونس، تملٲونس کیازِ بال؟ اوحال دِلٕکۍ اکہِ اکہِ بوزناوس، ناوس وندس زُو تہٕ جان۔ پننیو تہٕ پردیو دِتہم تانے، وانہٕ وانہٕ پھِروٕس لٲنۍ، کاوس اتھِ بو گراو ونناوس، ناوس وندس زُو تہٕ جان۔ آدن پننُے تٔسۍ پتھ مےٚ رووُم، ژھورُم سُہ گامہٕ شہار۔ وۄنۍ مےٚ دِتمس پرٛٮ۪تھ بازارس، ناوس وندس زُو تہٕ جان۔ ینہٕ پٮ۪ٹھ یارن دوٗر مےٚ ہیوٚتنم، تنہٕ چھُس غم للوان۔ یی نا مےٚ گوٚمُت پوٚہ چھُم ہارس، ناوس وندس زُو تہٕ جان۔ آزار للوان چھُس نا کُن زوٚن، ترٛٲوِتھ گوم بالہٕ یار۔ درشُن دیٖنا صادق لالس، ناوس وندس زُو تہٕ جان۔ چوٗنٛکہِ یُس یہِ شٲعری چھِ، یُس یہِ صوٗفی شٲعری چھِ، خاص کر اَتھ منٛز یِم نعت شریٖف تُہٕنٛدۍ تہِ چھِ حظ، تہٕ اَتھ شٲعری ہٕنٛدِس اَتھ سفرَس منٛز کم کم پڑاو پیوٚو تۄہہِ وٕچھُن، کم کم مُشکِلات آیہِ، چھا تِم چیٖز، یِم تۄہہِ، مطلب، سُہ ویترُن پیوٚو حظ؟ وٕچھ حظ، أکیٛاہ اَتٮ۪تھ اوس نہٕ حظ یہِ، مطلب، یہِ پوہ گوم ہارَس، یا ووٚنمُت چھُ مےٚ اَتھ أمسٕے یاد، ییٚمہِ ساتہٕ 2014 ووت، اہن حظ۔ 2014 منٛز درٛاو مےٚ یہِ۔ اہن حظ۔ پَتہٕ چھُ مےٚ یہِ تَمہِ ساتہٕ ووٚنمُت یہِ أمۍ سُنٛد یہِ۔ چھُنہ، مےٚ یہِ چھُ أمۍ سٕنٛدسٕے پٮ۪ٹھ مےٚ یہِ ووٚنمُت۔ اہن حظ۔ 2014 منٛز ییٚلہِ یہِ درٛاو۔ کُس درٛاو؟ یہِ پیٖر صٲب۔ اچھا، پیٖر صٲب۔ اچھا، اچھا، گوٚو یہِ چھُ تٔمۍ سٕنٛدسٕے یادَس منٛز ژےٚ ووٚنمُت۔ تٔمۍ سٕنٛدسٕے یادَس منٛز حظ آو۔ 14 منٛز چھُ سُہ درٛامُت۔ اہن حظ۔ ییٚمہِ ساتہٕ سُہ 14 منٛز بٮ۪مار گوٚو نہٕ حظ، اہن حظ۔ پَتہٕ ووٚن مےٚ تٔمۍ تَمہِ ساتہٕ، دوٚپُن، "ژٕ یہِ یوٗرۍ۔" اہن حظ۔ مگر اَسہِ اوس یَپٲرۍ 14 منٛز سٔہلاب آمُت۔ بِلکُل، بِلکُل۔ تہٕ بہٕ ہیوٚکُس نہٕ گَرِ نیٖرِتھ۔ کِہیٖنۍ۔ یہِ چھُ مےٚ کَران ترٛٮ۪ن دۄہَن فون کنٹِنیوٗ۔ اہن حظ۔ دوٚپُن، "ہے، ژٕ تَر یور۔" بہٕ ووٚتھُس أمِس، مےٚ زِ یِجبور ووت اَسہِ آب، مےٚ، اَسہِ حظ پیٖر صٲب۔ أسۍ چھِ خطرَس منٛز۔ أسۍ چھِ خطرَس منٛز۔ یہِ ووٚتھ دوٚپُن، "بہٕ دِمَے ژےٚ لیکھِتھ، حٲجنَس چھُنہٕ سٔہلاب۔" اہن حظ۔ اچھا، اچھا۔ تہٕ حٲجنَس گژھِ نہٕ سٔہلاب کینٛہہ، مگر ژٕ یہِ یور۔ مےٚ اوس گَرِ لۄکُٹ بَچہٕ منٛز، سُہ چھُ نوتوان۔ اہن حظ۔ مےٚ دوٚپ، ہے، اگر بہٕ گَرِ درٛاس، اگر سٔہلاب گوٚو، مےٚ دوٚپ، خبر بہٕ ما گژھٕ تَمہِ ساتہٕ، مےٚ ما وَنَن خلق، ہے، یہِ ژوٚل، أمۍ ژھُن یہِ نوتوان گَرِ ترٛٲیِتھ، یہِ ما ژوٚل۔ اہن حظ۔ تَمہِ موٗجوٗب ہیوٚکُس نہٕ بہٕ گَرِ نیٖرِتھ اہن حظ۔ کِہیٖنۍ۔ ییٚلہِ وۄنۍ آب ترٛووُکھ یَلہٕ ہُتہِ شاہ گُنٛڈ، ژوٚٹُکھ اَتھ شاہ گُنٛڈ نِش خان، وۄنۍ چھُ آب وَسان۔ اہن حظ۔ تہٕ مےٚ کوٚر فون پیٖر صٲبَس، اَتہِ تُل أمۍ سٕنٛز خانٛدارنہِ۔ اہن حظ۔ دوٚپُن، ہے، سُہ حظ، تٔمِس حظ چھِ آز ٲٹھِم دۄہ ییٚمہِ دُنیا درٛامتِس۔ انا للہ و انا الیہ راجعون۔ گوٚو یِمنٕے دۄہَن منٛز، گوٚو ژٕ اوسُکھ واریاہَن مُشکِلاتَن منٛز اَمہِ ساتہٕ، یورٕ اوس سٔہلاب۔ یورٕ اوس سٔہلاب، آ۔ ہورٕ گوٚو ہُہ۔ یہِ آسہِ تۄہہِ پَتہٕ پننہِ جایہِ دُکھ وٕچھ حظ، پانَس منٛز۔ واریاہ، واریاہ دُکھ، مطلب، خبر چھا اَمہِ پَتہٕ ما آسہِ ہے بیٚیہِ کانٛہہ پَڑاوا یا بیٚیہِ کانٛہہ تیُتھ کرٛوٗٹھ سفرا ما آسہِ ہے تیُتھ، چھُنہٕ حظ؟ آ، بِلکُل، بِلکُل۔ مگر یہِ اوس رۄبہٕ سُنٛدُے منشہٕ کیٛاہ تانٮ۪تھ تہٕ بہٕ ہیوٚکُس نہٕ توٚت وٲتِتھ۔ اہن حظ۔ کینٛہہ۔ وۄنۍ گوٚو، سُہ اوس بدقسمتی، توٚت ووتُس نہٕ تَمہِ ساتہٕ کینٛہہ۔ فی الحال کَتھ چھِنہٕ نہ حظ فرمٲومٕژ، اگر ژٕ تٔتھی پٮ۪ٹھ تہِ عمل کَرَکھ، سُہ آسہِ واریاہ کینٛہہ۔ اِنشاء اللہ، سُہ حظ چھُ واریاہ تہٕ آسہِ خٲلی۔ تَتھ پٮ۪ٹھ عمل کَرٕنۍ چھے ژےٚ تہٕ ژٕ بَنَکھ اَمہِ کھۄتہٕ فیاض صٲب، کۭتیاہ حظ کلام لگ بگ أمۍ سٕنٛدۍ یِم؟ أمۍ سٕنٛد حظ چھِ تقریٖباً 30، 35 کلام حظ چھِ یِم أمۍ سٕنٛدۍ۔ بِلکُل۔ اَہَن حظ۔ وٕنہِ حظ چھِ أڑۍ مطلب زیرِ تردید یِم شیر وٲر کرنَے چھِ۔ کلام اوس تُہۍ پانَے کران حظ یہِ؟ اَہَن حظ۔ اَصلی چھُ یہِ اورَے تہٕ بہٕ چھُس پَتہٕ تھوڑا بہت حظ، مطلب شیر پھٲر کُنہِ جایہِ کانٛہہ لفظ اورٕ یورٕ مطلب چھُ پٮ۪وان کرُن تہٕ باقٕے چھِ مطلب زانان یِمَے۔ اَہَن حظ، سُہ وزنَس منٛز پٮ۪وان اَنُن حظ۔ تہٕ کانٛہہ کِتابا أمۍ سٕنٛز چھاپ سَپٕزمٕژ حظ؟ وٕنہِ نہٕ کِہیٖنۍ۔ نہ، وٕنہِ نہٕ کینٛہہ۔ اَہَن حظ۔ مطلب اِرادٕ چھُو تۄہہِ حظ۔ بِلکُل، بِلکُل۔ نہ، یہِ چھُ مۄلُل سرمایہِ، یہِ چھُ چھاپُن حظ۔ تہٕ عام شٲعرَن باپتھ کیٛاہ پیغام چھُ تُہنٛدِ طرفہٕ حظ؟ وٕچھ حظ، یِم حظ عام شٲعر چھِ، یِم ٲسۍ سٲری میٛانہِ کھۄتہٕ اَصٕل۔ بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ، مطلب، میٛانہِ نِش چھِ یِم اورٕ یورٕ۔ کُس تہِ آسہِ، میٛانہِ نِش چھِ یِم واریاہ اَصٕل۔ چھِنہٕ حظ، مطلب، پنٛنہِ کھۄتہٕ چھِ زانُن بیٛاکھٕے جان۔ تہٕ بہٕ گژھٕ نہٕ یہِ زانُن کہِ نہ، مےٚ ووٚن یہِ تہٕ بہٕ بَنیٛاس کیٛاہ تام۔ نہ، نہ۔ تِم چھِ میٛانہِ کھۄتہٕ واریاہ اَصٕل۔ تہٕ وۄنۍ گوٚو اَکھ چیٖز چھِ، أزِکۍ شٲعر، مطلب، وٕچھ مےٚ واریاہ، یِم وَنان چھِ، مطلب، شعر گیوٚونُکھ، دَپان چھِ، ہے، بہٕ چھُس پیٖر صٲب، مےٚ ہسا چھُ ووٚنمُت یہِ، بیٛاکھ نہ سا وَنہِ نہٕ یہِ کینٛہہ۔ مطلب، یہِ چھُ مےٚ پانہٕ تہِ بوٗزمُت واریاہَن نِش۔ ہے، مےٚ چھُ ووٚنمُت یہِ شعر، بیٛاکھ ہیٚکہِ نہٕ یہِ ؤنِتھ۔ نہ، مگر پَنُن پان چھُ زانان واریاہ پَس۔ صادق صٲب، تُہۍ کیٛاہ ؤنِو اَتھ بارَس منٛز؟ مےٚ باسان، کینٛژَن شٲعرَن منٛز لوٚب مےٚ یہِ حسد آسان اورٕ یورٕ یِمَن پانہٕ ؤنۍ۔ سُہ چھا صوٗفی شٲعر یَس حسد آسہِ بیٚکِس شٲعرَس؟ نہ حظ، نہ، بہٕ چھُس نہ حظ، یی چھُس نہ بہٕ وَنان، ییٚمِس حسد آسہِ، سۄ کَتہِ گوٚو پَتہٕ صوٗفیتَس سۭتۍ؟ صوٗفیتُک مُدعا تہٕ مقصد کیٛاہ حظ چھُ؟ وٕچھ حظ، یُس صوٗفیت چھِ، مطلب، مےٚ ووٚنمو تۄہہِ اوٚتام تہِ سُہ فخرُک۔ چھِنہٕ حظ، مطلب، اَڑٮ۪ن چھِ مَکھٕر آسان، اَڑٮ۪ن چھِ فخر آسان۔ یِمَن فخریت آسہِ، تِمَن چھِنہٕ یہِ ٹٮ۪نشَن کہِ یِمَن ہُہ آسہِ وٕ۔ تِم چھِ آسان صرف ہُتھ پَتہٕ، اَسہِ گوٚژھ کینٛژھا۔ تِمَن چھِ آسان مَکھٕر سُہ۔ مطلب، صوٗفی گژھِ بے مال آسُن۔ تٔمِس گژھِ نہٕ یہِ آسُن، یہِ تَمہٕ۔ دُنیاہَس لَتھ دِژمٕژ۔ تٔمِس گژھِ آسٕنۍ، تٔمِس گژھِ نہٕ یہِ ژھاے واے آسٕنۍ۔ اگر ژھاے ٲس، مۄکلہِ۔ ؤنۍتو اَتھ پٮ۪ٹھ، کٔرۍتو بیٚیہِ مزیٖد کَتھ حظ۔ وٕچھ حظ، یِمو فرموو یا تُہۍ چھِو، مطلب، ماشاء اللہ زانَن وٲلۍ واریاہ۔ تہٕ یوٚتام زَن میون، مطلب، سونٛچ چھُ کہِ یُس اَکھ خاص پٲٹھۍ اَکھ صوٗفی، یا اگر أسۍ ادیٖب سٕنٛز گۄڈٕنیتھٕے کَتھ کَرو، بِلکُل۔ یا اَکھ اِنسان۔ بِلکُل حظ، کانٛہہ تہِ، مطلب، یا اَکھ عام اِنسان۔ بِلکُل۔ یُس زَن آسان چھُ، أمِس منٛز گوٚژھ نہٕ بایَس آسُن کِہیٖنۍ، تعصُب گوٚژھ نہٕ أمِس منٛز آسُن کِہیٖنۍ۔ أمۍ سُنٛد، مطلب، دِل یُس زَن چھُ، أمۍ سُنٛد ٲنہٕ یُس زَن چھُ، یہِ گوٚژھ صاف آسُن۔ یہِ گوٚژھ واقعی ٲنٕکۍ پٲٹھۍ آسُن، یِتھ پٲٹھۍ ٲنہٕ آسان چھُ۔ بایَس گوٚژھ نہٕ، تعصُب گوٚژھ نہٕ أمِس منٛز آسُن حظ کِہیٖنۍ۔ یُس زَن صوٗفیتُک مقصد تہٕ مُدعا تہِ چھُ یِہوٚے کہِ دٔگنیار گوٚژھ نہٕ آسُن اِنسانَس منٛز کِہیٖنۍ۔ پَر تہٕ پان گوٚژھ اِنسان ہیوٗے میلُن۔ یَتھ زَن، مطلب، سَچہِ کرٛال صٲب أکِس جایہِ چھُ فرمومُت کہِ اَکھ ژٕ تہٕ بیٚیہِ بہٕ گٔنٛزر ما بہٕ ہوا، یہِ چھُ گُمانَے۔ گوٚو کہِ، مطلب، اَتہِ چھِنہٕ ژٕ تہٕ بہٕ گٔنٛزراوُن کِہیٖنۍ، اَتہِ چھِ وَنُن أسۍ چھِ۔ گوٚو ییٚمِس یہِ ژھاے آسہِ اِنسانَس چھِ، یُس زَن یہِ ژھاے چھِ اِنسانَس منٛز، گوٚو یہِ چھِ اِنسانَس منٛز دوٗر کَرٕنۍ، یہِ چھِ ہٹاوُن۔ تَمیُک مقصدٕے سُے گوٚو، صوٗفیت گٔے سُے۔ صوٗفیتُک مقصد چھُ یِہوٚے، یا أکِس شٲعرٕ سُنٛد، یا أکِس ادیٖب سُنٛد، یا أکِس قلم کار سُنٛد مقصد چھُ یِہوٚے کہِ تٔمِس منٛز گژھِ نہٕ یہِ دٔگنیار آسُن کِہیٖنۍ۔ ییٚمِس یہِ دٔگنیار آسہِ یا یہِ، مطلب، یہِ تعصُب آسہِ، میٛانٮ۪ن نظرَن منٛز چھُنہٕ سُہ اَتھ چیٖزَس قٲبِل کِہیٖنۍ، سُہ ہیٚکہِ پانَس ؤنِتھ اَکھ، بہٕ چھُس اَکھ بوٚڑ ادیٖب یا بہٕ چھُس اَکھ بوٚڑ صوٗفی اَکھ۔ صوٗفی شٲعر۔ بوٗز حظ؟ چوٗنٛکہِ صوٗفیتٕکۍ چھِ واریاہ اصوٗل یِمن مذہبس سۭتۍ چھِ بالکل واٹھ۔ یَتھ منٛز اِسلامَس منٛز پرہیزگٲری ہُنٛد چھِ، تنویٖر مقبوٗل صٲب، تہٕ یُس آز بیٛاکھ آز درٛاو، یہِ دٔگنیار تھاوُن۔ گوٚژھ نہٕ آسُن۔ یعنی کہِ اَتھ منٛز گژھِ یکسٲنیت یکسٲنیت آسٕنۍ۔ تہٕ اچھا، صادق صٲب، تۄہہِ سۭتۍ کَرہو أسۍ واریاہ زیٖٹھ مُلاقات، مگر اَسہِ چھِ آسان وق کَم۔ تہٕ وۄنۍ فرمٲیتو تُہۍ ٲخرَس پٮ۪ٹھ پَنُن کانٛہہ مۄلُل کلام، یُس ژےٚ پانَس ٹوٹھ چھُے باسان۔ تَمہِ منٛز وَن تہٕ کینٛہہ شعرٕے اگر یاد چھُ تۄہہِ۔ کینٛہہ تُبروٗکَن، بِلکُل۔ مےٚ حظ چھِ اوٚنمُت بیٛاکھ، ہے بَٹنہِ روز شِوَس تھلہِ تھلہِ وٕچھان، کَرِ سُہ پوٗزا دَیہِ ہے گٔژھی مہربان۔ اچھا۔ شِوَے لَبہَن مَنہٕ أنٛدری، تی چھُس لَلوان بٕے أنٛدری۔ پَتہٕ کیٛاہ؟ شوٗبان کیٛاہ چھِ یِمَے پوش، ڈیشوٕنٮ۪ن چھَکھ نِوان ہوش۔ شیرِ لاگے یِمَے پوش، گۄنٛزرِ، شیرِ لاگے یِمَے پوش گۄنٛزرِ، تی چھُس لَلوان بٕے أنٛدری۔ عشقُن دٔریاو چھُے سانہِ کھۄتہٕ سوٚن، وَن تَم مٔہِتھ کَتہِ وٲتی تور اوٚن۔ سُے وَن تہٕ زانہِ کیٛاہ یُس آسہِ نیٚنٛدری، تی چھُس لَلوان بٕے أنٛدری۔ شاہِنٛد راج چھُے وایان سوز، چشمو پننیو سۭتۍ وارٕ بوز، سُہ اوس بوٗزِتھ ییٚتنَے دِل ژےٚ ہُنٛدری، تی چھُس للوان بٕے أنٛدری۔ صادق لالہٕ چھِ انتظارس، پراران، پیاران یارس راتھ تہٕ دۄہ۔ نہ، پیاران یارس دی دیٖدار۔ یار چھُم آسان خاصن أنٛدری، تنہٕ چھَس للوان بٕے أنٛدری۔ سٮ۪ٹھاہ اَصٕل۔ تۄہہِ بوٗزِو زِ صادق صٲبَن چھَنہٕ پوٚرمُت کینٛہہ، اس لیے چھِ أمِس گژھان ہِچکِچاہٹ پَرنَس منٛز۔ تہٕ اَکھ چیٖز وَنہٕ بہٕ ییٚتٮ۪ن، اَسہِ کٔر وٕنیُک تامَتھ واریاہَن صوٗفی شٲعرَن سۭتۍ کَتھ، تہٕ اَکھ کَتھ درٛایہِ مُشتَرکہٕ سارنٕے نِش زِ یِم چھِ آسان اَن پَڑھ سٲری صوٗفی شٲعر۔ تہٕ تیٚلہِ چھِ اَتہِ اَمہِ کَتھِ سۭتۍ تہِ نَنان زِ یِمَن چھِ کیٛاہ تام آسان رہبر سٕنٛزٕے یہِ عنایت، نَتہٕ ہیٚکہِ نہٕ بیٚیہِ کانٛہہ اَن پَڑھ لیکھِتھ یِتھ کٔنٮ۪تھ شعر کینٛہہ۔ تہٕ صادق صٲب، تُہُنٛد کَرو سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ زِ تۄہہِ تھوٚوُ سٲنِس نادَس کَن تہٕ تۄہہِ دِتوُ اَسہِ پانَس سۭتۍ مُلاقات کَرنُک یہِ وق۔ تہٕ ناظریٖنَن ہُنٛد تہِ کَرو شُکریہ زِ تِم روزَن سون پروگرام وٕچھان تہٕ سٮ۪ٹھاہ جلد آسہِ سون بیٚیہِ اَکھ پروگرام بیٚکِس أکِس صوٗفی شٲعرَس سۭتۍ۔ دِیِو توٚتام اِجازت۔ السلام علیکم۔ السلام علیکم۔